السلام عليكم ناظرين، آز حظ چھِ اَسہِ کرٛاپ تُلُن مشروٗمَس، یِم اَسہِ پٔتِم ویٖڈیو ٲسۍ کھٲلمٕتۍ، تِہنٛزٕے اَکھ سیٖریٖز کَرو أسۍ برونٛٹھ کُن کَنٹِنیوٗ. یِم حظ چھِ ییٚلہِ حظ یِم ییٚمہِ سایزٕکۍ واتن، یِم چھِ پیٚوان یِتھ کٲٹھۍ تُلٕنۍ. تھپھ کٔر اَکھ وَر دیُت دٔچھُن، بیٛاکھ دیُت کھووُر، وَر زٕ دِتۍ تاکہِ موٗل تہِ روزن تھوڑا سیف. اَتٮ۪ن چھُ پیٚوان پَتہٕ اَتھ میژرَس ترٛاوٕنۍ پٮ۪ٹھ پیٖٹرَس، تہٕ یہِ مایسیٖلِیَم پَکہِ کَرِ رَن سموٗدلی. تہٕ بیٚیہِ چھُ اَتھ ہٮ۪کان اَتٮ۪ن بیٚیہِ تہِ نیٖرِتھ فصٕل، اِسلیے یِتھ کٲٹھۍ حظ چھِ یِوان یِم تُلنہٕ. تہٕ اگر تۄہہِ منٛز تہِ کٲنٛسہِ ضوٚرَتھ آسن، تُہۍ ہیٚکِو آرڈَر کٔرِتھ حظ. نمبر چھُ 8825035132. بہٕ کَرٕ اَکہِ لَٹہِ رِپیٖٹ، بیٚیہِ 8825035132. یہِ حظ مارکیٹ پرٛایِز آسہِ اَتھ، تٔتھۍ پرٛایزَس پٮ۪ٹھ حظ دِمو تۄہہِ تہِ. اگر آرڈَر آسہِ بوٚڑ پَہَم، تَتھ ہٮ۪کو أسۍ کَنسیشَن کٔرِتھ، تھوڑا سٕپیشَل ڈِسکاوُنٛٹ ہٮ۪کو دِتھ.